شرٛاکہِ تھپھ، بس، بس، یُتُے۔ کٔرٕتھ ہُتہِ۔ کٔرٕتھ ہُتہِ۔ حضرت اسماعیل سُنٛد۔ کٔرٕتھ ہُتہِ۔ شرٛاکہِ تھپھ، بس، بس، یُتُے کر۔ ییٚتٮ۪ن، ییٚتٮ۪ن کر۔ ییٚتٮ۪ن تلوار چمکٲوِتھ تُلُن سر۔ نظر پیوٚم دیُن، نظر پیوٚم دیُن خلیلس تہٕ حسینس۔ ژٕ کیٛاہ روزکھ سنان ییٚلہِ روزِ محشر؟ ژٕ چھُکھ سُے خۄدا، مےٚ ووٚنمُے حظ۔ خۄدایا، وۄسکہِ تولُد چھُ دیُن، بچس چھُ دیُن وۄسکہِ تولُد، زینُک وۄسُک چھُ دیُن۔ یہِ چھُ کھۄر تچھان۔ أمۍ سٕنٛدِ خٲطرٕ کوٚرتھا آبِ زم زم؟ فِکر کٔرِو، فِکر، بس مہ کٔرِو۔ صرف فِکر، بہٕ کَرٕ فِکر کٔرِو صرف۔ أمۍ سٕنٛدِ خٲطرٕ کوٚرتھا آبِ؟ بیٚیِس چھِ زِندگی بکار۔ بیٚیِس بچس چھِ وۄنۍ زِندگی بکار۔ اکھ تریش دام گوٚژھ أمِس آسُن۔ فُرات مالا مال،